سۭتۍ ہٮ۪تھ چھُس بہٕ تِمن دوستن یژھان ونُن، یِم زن آیہِ دِن چھِ آسان ونان کہِ ہے، مجلس لاجو کرنہِ، اتھ منٛز چھُ اسہِ گژھان خرٕچ تہٕ خُرٕچ تہٕ کیٛاہ تام تہٕ کیٛاہ تام۔ اگر کٲنٛسہِ چھُنہٕ خرٕچ کرُن، امام حسین گژھِ نہٕ تٔمِس سۭتۍ ناراض۔ تٔمِس چھُ سارنٕے ہُنٛد حال پتہ۔ تٔمۍ سُنٛد ساتھ مجبوٗر ٲسۍزیو نہٕ گژھان کینٛہہ، مجبوٗر ٲسۍزیو نہٕ گژھان کینٛہہ۔ یُس زن یہِ وٕنکیٚنس أسۍ اللہ تبارک و تعالیٰ ہن توفیق دیُت ییٚتٮ۪تھ جمع گژھنس، جناب فاطمہ زہرا سلام اللہ علیہا سٕنٛدِس حضوٗرس منٛز زٕ ژور أچھ ترٛاونس، اتھ چھُنہٕ امام حسین دپان کہِ مجبوٗرن تُہۍ یِیِو۔ اس میں مجبوری نہیں ہے۔ ییٚتہِ چھَنہٕ دیٖنس منٛز مجبوٗری تہٕ یتھ منٛز کتہِ آسہِ مجبوٗری؟ وۄنۍ ییٚمِس توفیٖق چھُ، اگر کانٛہہ دِلہٕ چھُ یژھان کرُن، پتہٕ یُتھُے تُہۍ یِم کتھٕ چھِو کران کہِ ہے، لُکھ نسا چھِنہٕ تیار کینٛہہ، تتھ منٛز چھُ سُہ بِچارٕ گژھان غمگیٖن، ییٚمۍ زن ؤریس چھُ آسان پیاریومُت، بہٕ تھاوٕ ہا ترٛیشہِ داما، وُنی وُچھُم اکھ نفر بخۄدا کُلِس تل، ترٛیش حظ پانٛژھ شےٚ گِلاس ٲسِم تھٲومٕتۍ۔ سُہ اوس، یُسُے تپٲرۍ پکان اوس، تٔمِس اوس ترٛیش دِوان۔ مولا سٕنٛدٮ۪ن نظرن منٛز اگرے ژٕ اکھ اوٗنٹ کرکھ یا اگر اکھ ترٛیشہِ گِلاس کرکھ، مولا سٕنٛدٮ۪ن نظرن منٛز چھُ سورُے قبوٗل، اگر دِلہٕ سۭتۍ آسہِ دیُتمُت۔ اگر دِلہٕ سۭتۍ آسہِ کوٚرمُت۔ لبیک یا حسین۔ لبیک یا حسین۔ اس لیے بہٕ چھُس تِمن تہِ دوستن، یِم زن تِم سوشل میڈیاہس پٮ۪ٹھ چھِ کھسان، اگر ژےٚ کٲنٛسہِ پٔٹِکیوٗلر نفرن چھُنے ووٚنمُت، اگر کٲنٛسہِ خاص نفرس چھُ اتھ سۭتۍ خۄدا رٔچھِن ایلرجی یا سُہ چھُنہٕ یژھان کرُن، تٔمۍ سُنٛد ناو وَن، دَپ فلٲنۍ ہسا ووٚن کہِ بہٕ نسا چھُس نہٕ یژھان ییٚمہِ ؤری کینٛہہ، مارُن ما بنہِ کانٛہہ۔ مگر یِمو زن تھوٚومُت چھُ آسان، یِم زن ؤریُک تلاش چھُ آسان یِمو کوٚرمُت،